سب مل کے دونوں ہاتھ بلند کر کے غدیر خم کے میدان کو ذہن میں رکھتے ہوئے، جو نہیں اٹھائے گا وہ جانے، مولائے کائنات جانے۔ سب مل کے نعرۂ تکبیر، نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت، نعرۂ رسالت، نعرۂ رسالت۔ اب جتنی طاقت خدائے لم یزل نے مولا علی کے صدقے میں دی ہے، میں اکیلا نعرہ لگاؤں گا اور اسٹیج پر کھڑے لوگ، نیچے کھڑے لوگ، میری مائیں بہنیں جتنے کھڑے ہیں، اپنی حاجات کو خدا کی قسم دل میں رکھنا۔ یہ بات قطعی طور پہ دل میں نہ لانا کہ حاجات تو پوری ہوگی، یہ میری گارنٹی ہے، خدا کی قسم، اس پر گارنٹی ہے، ہر مومن کی دلی حاجت ضرور پوری ہوگی، لیکن وہ جائز ہو جب۔ تو سب مل کے جتنی طاقت خدا نے مولا کے صدقے میں دی ہے، میں نعرہ لگاؤں گا، آپ سب نے جواب دینا ہے۔ نعرۂ لبیک یا حسین! لبیک یا حسین! لبیک یا عباس! لبیک یا عباس! لبیک یا زینب! لبیک یا زینب! لبیک یا مہدی! لبیک یا مہدی! لبیک یا مہدی! اب سب نے مل کر دعائے سلامتی امام زمان السلام پڑھنی ہے۔ سب نے مل کر، اس کے بعد میں نعرۂ صلوات پڑھوں گا۔ تو جتنا بلند نعرہ لگایا ہے نا، اتنا ہی بلند درود پڑھنا ہے، ٹھیک ہے؟ اب سب مل کر دعائے سلامتی امام زمان السلام پڑھیں گے۔ سب کو یاد ہے؟ سب کو یاد ہے؟ سب کو یاد ہے؟ سب مل کے بآواز بلند۔ بسم اللہ الرحمن الرحیم۔ اللهم كن لوليك حجة ابن الحسن صلواتك وعلى آبائه في هذه الساعة وفي وليا وحافظا وقائدا وناصرا ودليلا حتى أرضك وتمتعه فيها طويلا برحمتك يا أرحم الراحمين۔ متوجہ زیارت، پہلے زیارت، اس کے بعد میں نعرۂ صلوات پڑھوں گا، سب نے بآواز بلند درود پڑھنا ہے۔ قبلہ کدھر ہے؟ قبلہ۔ ہاں؟ ہائے ہائے۔ سب مل کے میرے بزرگ کہہ رہے ہیں، تمام بیماروں کی صحت یابی کے لیے، شفا یابی کے لیے سب مل کے ورد کرو۔ بسم اللہ الرحمن الرحیم۔ أمن يجيب المضطر إذا دعاه ويكشف السوء. أمن يجيب المضطر إذا دعاه ويكشف السوء. أمن يجيب المضطر إذا دعاه ويكشف السوء. أمن يجيب. السلام علیک یا ابا عبداللہ۔ السلام علیک یا رسول اللہ۔ السلام علیک یا ابا عبداللہ الحسین ابن امیر المؤمنین۔ السلام علیک یا ابن فاطمۃ الزہراء سیدۃ النساء العالمین۔ السلام علیک یا مولا غازی ابو الفضل عباس ابن امیر المؤمنین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب مل کے بولو، السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ مل کے، السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیک یا غریب الغرباء۔ السلام علیک یا معین الضعفاء والفقراء۔ السلام علیک یا سلطان العرب والعجم۔ یا ابا الحسن یا علی ابن موسیٰ الرضا الراضی بالقدر والقضاء۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیک یا مولاي یا صاحب العصر والزمان۔ الامان، الامان، الامان من فتنة الزمان۔ السلام علیک یا شریک القرآن۔ السلام علیک یا امام الانس والجان۔ السلام علیک یا مظہر الایمان۔ السلام علیک یا دافع الظلم والعدوان۔ السلام علیک یا قامع الکفر والطغیان۔ السلام علیک یا قاطع البرہان۔ عجل اللہ تعالی فرجک وسهل اللہ تعالی مخرجک وظہورک واجعلنا من اعوانک وانصارک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب نے مل کے بآواز بلند خدا کا شکر کہ ہمارے سر پر ہمارا امام قائم ہے۔ جتنا بلند نعرہ لگایا تھا، اتنے ہی بلند صلوات پڑھنی ہے۔ مل کے بآواز بلند برائے تعجیل ظہور امام زمان علیہ السلام۔